عمر فاروق اعظم کٔژِ دۄہہِ درٛاو؟ اگر نہٕ تُہۍ وٕنہِ تہِ ؤنِو، تیٚلہِ چھُ پتہٕ شِکایت۔ کٔژِ دۄہہِ؟ کسُنٛد انتقال پُرملال پتہٕ، صدیق اکبر سُنٛد انتقال پُرملال پتہٕ، ییٚلہِ پکان پکان گوٚو اَمی وتہِ، دوٗر ووت أکِس پہاڑس پٮ۪ٹھ، پہاڑس پٮ۪ٹھ چھُ گۄپھِ ہنا اکھ بنٲومٕژ۔ پہاڑس پٮ۪ٹھ چھِ پارِ ہنا اکھ بنٲیِتھ، أتھۍ منٛز چھُ اوٚن شخصا بِہِتھ۔ أمِس چھُنہٕ أچھن گاشٕے، أمِس چھُنہٕ أچھن گاشٕے، أمِس چھُ پروردگار کائناتن گاشٕے دیُتمُت۔ آہا۔ ییٚلہِ أمۍ وۄنۍ ترٛیٚیہِ دۄہہِ بوٗز بوٗٹٕچ پکنٕچ آواز أمۍ أنۍ۔ دوٚپُن، ہو یِنہٕ والیو، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ توجہ تھٲوِو، توجہ تھٲوِو۔ ہو یِنہٕ والیو، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ عمر فاروق اعظم ووت نزدیٖک، اتی کوٚرنس السلام علیکم ورحمۃ اللہ۔ مگر یہِ نابینا ووٚتھُو واپس، أمِس ما اوس پَیی بہٕ کُس اوس یِمن ؤرین کھیاوناوان؟ نہ، أمِس ما اوس أچھن گاشی، مےٚ کھیاوناوَن وول یِوان چھُ تہٕ یِوان کُس چھُ؟ نہ، أمِس ما پتہ یہِ کُس ناو کُس چھُس؟ نہ، أمِس ما اوس خبرٕے۔ یہِ ووٚتھُس، اَتی ووٚتھُس یہِ نابینا عمر فاروق اعظمس، دوٚپنس، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ نہ، مےٚ وٲتۍ آز ترٛےٚ دۄہ فاقے، مےٚ وٲتۍ آز ترٛےٚ دۄہ نہ کھٮ۪ونٕے تہٕ نہ چٮ۪ونٕے۔ عمر فاروق اعظم چھُنہٕ یورٕ کِہیٖنۍ وَنان، بس چھُ وَنان۔ وَنٮ۪س کیٛاہ؟ أمِس یہِ ما اوس آسان، یہِ اوس آسان بدل یار۔ سبحان اللہ، سبحان اللہ، یہِ چھُ وَدان۔ اَتی تُلُن بَتہٕ میٚنٛڈِ ہنا، کٲشِر پٲٹھۍ وَنان بَتہٕ میٚنٛڈٕے۔ اَمہِ منٛز تُلُن کۄس نعمت ہا، یہِ لٲجِن آپراوٕنۍ وۄنۍ کَس؟ أنِس۔ کٔمۍ؟ عمرِ فاروقہِ۔ أمِس أنِس ژَلہِ وَدَن گرٛکان نیٖرِتھ دوٚپُن، ہو، ہو، اناجِک آپراوَن والیو۔ نو اَکھ گٔے ترٛےٚ دۄہ یِنسٕے، بیٚیہِ چھُے گوٚمُت آپراوُن تہِ وۄنۍ مٔشِتھٕے۔ نہ وۄنۍ چھُ یا گوٚمُت آپراوُن تہِ مٔشِتھٕے۔ نہ وۄنۍ چھُ یا یِمن ترٛٮ۪ن دۄہن گوٚمُت دیانس منٛز یہِ لُقمہٕ ترٛاوُن تہِ مٔشِتھٕے۔ عمرِ فاروق اعظمس کتہِ روزِ وۄنۍ پانس تام؟ نہ یہِ اوٚن، یہِ نابینا چھُس نہ سوال کران۔ اکھ گٔے ترٛےٚ دۄہ یِنسٕے، اکھ گٔے ترٛےٚ دۄہ کھیاوناونسٕے۔ اکھ پیوسٕے نہٕ ترٛٮ۪ن دۄہن یاد، بیٚیہِ چھُ یَوَے یہِ لُقمہٕ آپراوُن مٔشِتھٕے گوٚمُت۔ اوے عمرِ فاروق اعظمس سۭتۍ گرٛکھان نیٖرِتھ دوٚپُن، نابینا شخصا، مےٚ دِژ معٲفی۔ ہے، بہٕ چھُسے عمرِ فاروق اعظم، معاف کٔرِم، معاف کٔرِم، مےٚ ٲسٕے نہٕ خبرٕے۔ دوٚپنَس، تیٚلہِ وَن، مےٚ کُس اوس یور یِوان؟ نہ، تٔمِس ہے گوٚو واریاہ کال یِوان، سُہ کُس اوس؟ دوٚپنَس، سُہ اوسُے یارِ غار محمد رسول اللہ، سُہ اوسُے صدیق اکبر، سُہ اوسُے یارِ غار حضرت محمد رسول اللہ۔ یہِ گوٚو نوٚن گوٚو کھڑا، دوٚپُن، عمرِ فاروق اعظم، سُہ کوٚت گوٚو؟ دوٚپُن، تٔمۍ کوٚر انتقال پُرملال۔ دوٚپنَس، لَگ سا وُنہِ تَتھ قبرِ مُبارکہِ، لَگ سا تَتھ قبرِ مُبارکہِ بَلاے۔ زٕ ؤری وٲتِس یوٚت یِوان، مےٚ أنِس کھیاوناوان، مےٚ نابینا کھیاوناونَس وٲتِس زٕ ؤری یوٚت یِوان تہٕ مےٚ کھیاوان، مگر ناو چھُم نہٕ دۄن ؤرین ووٚنمُت۔